السلام علیکم پیارے بچو، آج میں سرینگر سے کرگل تک پڑھانے جا رہی ہوں۔ گوٚبرو، اَسہِ پٔرۍ اَمیُک پٔتِم حصہٕ۔ اَتھ منٛز پوٚر اَسہِ سرینگرٕ پٮ۪ٹھ کرگِلَس تامَتھ کُس کُس چیٖز چھُ، کُس ٹرٛافی، یِم چیٖز پٔرۍ اَسہِ اَتھ منٛز۔ تہٕ وۄنۍ کَرو أسۍ کنٹِنیوٗ باقی حصہٕ تہِ اَمِکۍ۔ بسم اللہ الرحمن الرحیم۔ کرگل میں ہر طرف بید کے درخت نظر آتے ہیں۔ ان سے یہاں کے لوگوں کی ایندھن اور چارے وغیرہ کی ضرورت پوری ہو جاتی ہے۔ اس جگہ چھوٹے سیب، خوبانی اور دوسرے پھلوں کے ساتھ ساتھ جوار اور گیہوں کی پیداوار بھی ہوتی ہے۔ یہاں کے پھل چھوٹے چھوٹے مگر بہت رسدار اور میٹھے ہوتے ہیں۔ اس چھوٹے سے قطعۂ زمین سے زیادہ زیادہ پیداوار حاصل کرنے کی غرض سے یہاں عموماً سال میں دو فصلیں اگائی جاتی ہیں۔ گویا علاقہ ملک سے الگ تھلگ ہونے اور جغرافیائی وجوہات کی بنا پر تعلیمی اور معاشی لحاظ سے پسماندہ ہے، مگر اب جدید تعلیم کی طرف خاص توجہ دی جانے لگی ہے۔ اب زیادہ سے زیادہ بچے اسکول جاتے ہیں۔ اب یہاں بہت سے تعلیمی ادارے موجود ہیں، جن میں پرائمری و مڈل اسکول، ہائر سیکنڈری اسکول اور ڈگری کالج شامل ہیں۔ کئی اسکول خالص لڑکیوں کے لیے ہیں۔ اگرچہ لداخ کی شرح خواندگی بہت کم ہے، مگر تعلیم کی طرف رغبت کی وجہ سے اس شرح میں اضافہ ہو رہا ہے۔ آج ملک کے دوسرے حصوں کی طرح کرگل میں بھی مردوں کے ساتھ ساتھ عورتوں کی کثیر تعداد مختلف سرکاری دفاتر، ہسپتالوں اور تعلیمی اداروں میں کام کر رہی ہے۔ سرکاری تعلیمی اداروں کے علاوہ کرگل میں بہت سے نجی اسکول بھی کام کر رہے ہیں۔ ضلع کے سرکاری دفاتر کی نئی عمارتیں کرگل سے تقریباً 4 کلومیٹر دور بڈاؤ میں تعمیر کی گئی ہے۔ گوٚبرو، دَپان کرگِلَس منٛز چھِ یِوان واریاہ کُلۍ تہِ نظرِ۔ اَمہِ پَتہٕ دَپان یِم کُلۍ، یِمَن سۭتۍ حظ چھِ اَسہِ، یِمَن لوٗکَن اَتہِ اَمِکۍ ضروٗرت گژھان، یُس یِم زالنہٕ خٲطرٕ لٔکٕر تہٕ بیٚیہِ یِمَن یُس یہِ ضروٗرت لٔکٕر چھِ یا یُس یہِ چارے یِمَن اَتہِ ضروٗرت چھِ، یہِ ہسا چھِ یِمَن یِموَے کُلیو منٛز حٲصِل کران یِم۔ دَپان یُس یہِ جاے چھِ، اَتہِ ہسا چھِ کیٛاہ، اَمبٕرۍ کُلۍ، خوبانی کُل تہٕ واریاہ پھل تہِ چھِ اَتہِ، جوہر تہٕ بیٚیہِ گیہوں تہِ چھِ اَتہِ اَتھ زٔمیٖنَس یِم وۄپداوان۔ دَپان اَتِکۍ پھل ہسا چھِ لۄکُٹ لۄکُٹ مگر واریاہ رسدار تہٕ میوٗٹھ۔ دَپان اَتھ لۄکٹِس اَتھ قطعس منٛز ہسا چھِ زٔمیٖن، اَتِچ زٔمیٖن واریاہ اَصٕل، اَتہِ چھِ واریاہ اَصٕل پیداوار اَتہِ یِمَن اَمہِ زٔمیٖن منٛز واریاہ یِم ہٮ۪کان اُگٲیِتھ۔ یِمَن چھِ واریاہ اَصٕل زٔمیٖن یہِ اَتہِ۔ اَتھ کٲشِر پٲٹھۍ أسۍ وَنان چھِ بٔنۍ وُن زٔمیٖن۔ دَپان یِم ہسا چھِ اَتھ زٔمیٖنَس زٕ فصل ؤریَس منٛز وَوان۔ دَپان اگر یہِ مُلکہٕ نِش الگ تھلگ چھِ کرگِل، تہٕ مگر اَتِچ معاشیت، تعلیٖمی ادارٕ اَتہِ اوس اوٚتام واریاہ کم، مگر وۄنۍ کیٛاہ چھِ، وۄنۍ ہسا چھِ واریاہ تعلیٖم پٮ۪ٹھ دِوان خاص توجہ۔ تہٕ اَتِکۍ بَچہِ چھِ زیادٕ کھۄتہٕ زیادٕ وۄنۍ سکوٗل گژھان۔ اوٚتام اوس یہِ پسماندَے، اَتہِ ٲس نہٕ زیادٕ تعلیٖم، یا پسماندٕ چھِ وَنان أسۍ بیکوٲڈ، یَتھ أسۍ وَنان چھِ اِنٛگلِش پٲٹھۍ، دَپان یہِ اوس بیکوٲڈ علاقَے، مگر وۄنۍ ہسا چھِ اَتہِ زیادٕ توجہ اَتھ پٮ۪ٹھ، تعلیٖم پَرنَس پٮ۪ٹھ۔ زیادٕ کھۄتہٕ زیادٕ چھِ بَچہِ اَتہِ سکوٗل گژھان۔ دَپان اَتہِ چھِ واریاہ تعلیٖمی ادارٕ آز، پرٛایمری سکوٗل چھِ، مِڈل سکوٗل چھِ، ہایر سیکنڈری چھِ، ڈگری کالیج چھِ، یِم چھِ اَتہِ اَتھ کرگِلَس منٛز۔ دَپان اَتہِ چھِ زیادٕ کھۄتہٕ زیادٕ کیٛاہ دِوان توجہ؟ بَچَن پَرنَس کُن اَتہِ زیادٕ توجہ دِوان۔ دَپان اَتہِ چھِ کینٛہہ سکوٗل خٲلی کورٮ۪ن ہٕنٛدِ خٲطرٕ تہِ، کورنٕے ہٕنٛدِ خٲطرٕ بَناونہٕ۔ دَپان اگرچہِ لداخَس منٛز چھِ پٔرۍمٕتۍ لیکھمٕتۍ واریاہ کَم، مگر آز چھِ زیادٕ توجہ اَتہِ دِوان، اَتِکۍ شرح چھِ بَڑاوان۔ اَتہِ چھِ خواندگی ہُنٛد، خواندگی گوٚو تعلیٖم زیادٕ عام کرنہٕ خٲطرٕ زیادٕ اَتہِ دِوان اَتھ کُن زیادٕ توجہ۔ دَپان آز چھِ مُلکَس منٛز یِتھ پٲٹھۍ باقیَن جایَن، مُلکَس منٛز باقیَن حِصَن منٛز چھِ مردَن سۭتۍ سۭتۍ زَنہِ تہِ مُلازمَت کران یا زیادٕ پَران۔ تہٕ اَتہِ تہِ ہسا چھِ کرگِلَس منٛز تہِ یِتھَے پٲٹھۍ مردَن سۭتۍ سۭتۍ زَنہِ تہِ یِمَن اِدارَن منٛز کٲم کران، سرکٲرۍ ہسپتالَن منٛز، سرکٲرۍ دفترَن منٛز، تعلیٖمی اِدارَن منٛز چھِ زَنہِ تہِ کٲم کران مردَن سۭتۍ برابر۔ دَپان سرکٲری اِدارَن علاوٕ چھِ اَتہِ، سرکٲرۍ اِدارٕ علاوٕ چھِ اَتہِ یِم سرکٲرۍ تعلیٖمیہ چھِ، مٲنِو تُہۍ، سکوٗل چھِ سرکٲرۍ، اَمہِ علاوٕ ہسا چھِ اَتہِ پرٛایویٹ سکوٗل تہِ۔ تہٕ دَپان کرگِل پٮ۪ٹھ ہسا چھِ دفتر کَتہِ بنٲومٕتۍ زیادٕ سرکٲرۍ دفتر؟ کرگِل پٮ۪ٹھ چھِ تقریٖباً 4 کِلوٗمیٖٹر یَتھ بڑاو وَنان چھِ، اَتہِ چھِ گٔمٕتۍ اَتہِ دفتر، سرکٲرۍ دفتر بنٲومٕتۍ۔ بچو، اللہ حافظ۔